ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله، ونشهد أن محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا. ومن يطع الله ورسوله فقد رشد، ومن يعص الله ورسوله فقد ضل وغوى. ولا يضر الله شيئا إلا نفسه. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم. شکر، سپاس، تعریف، تحمید، تقدیس۔ ییٚمہِ ماہِ ذی الحج کِس یتھ جمعہس اندر، یُس ترٛیٚیِم جمعہ چھُ ماہِ ذی الحجُک، ؤریُک چھُ یہِ آسان ٲخری رٮ۪تھ۔ یتھ ماہِ ذی الحجس متعلق تۄہہِ واریاہ فضٲیِل بوٗزِوٕ۔ یتھ خطبس تہِ چھُ تعلق یِمنٕے فضٲیلن سۭتۍ، ایامِ تشریقس سۭتۍ۔ بٔہِم ذی الحج، قربٲنی ہٕنٛدۍ ایام وُنہِ جٲری۔ أمۍ سٕے رب العالمین سٕنٛدۍ بے شمار تعریف و تحمید، ییٚمۍ رب العالمینن أسۍ نوٲزۍ یِہُس بیٚیہِ اَکہِ لٹہِ سنتِ ابراہیمیس پٮ۪ٹھ عمل پیرا سپدِتھ اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ عید الاضحیٰ ہس اندر کٔرِن شٲمِل۔ اور آز تہِ چھُ ایامِ تشریقنٕے ہُنٛد اکھ دۄہ، یہِ عید الاضحیٰ، ییٚتہِ بیش بہا خوشین ہُنٛد پیغام چھُ آسان، تتہِ چھُ یہِ تتہِ اکہِ عظیٖم یادگارُک، اکہِ عظیٖم واقعُک بار بار اسہِ یاد دہانی کران۔ ییٚلہِ قریب قریب 4500 ؤری زیادے پہن برونٛہہ اللہ تعالیٰ سُنٛد اکھ جلیل القدر پیغمبر، ییٚمِس ابو الانبیاء تہِ ونان، حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام، ییٚمِس اللہ تعالیٰ ہن رنگہٕ رنگہٕ آزمٲیشہِ کرِ، یِمن سارنٕے آزمٲیشن اندر سُہ کامیاب سپُد، یِمن امتحانن اندر اللہ تعالیٰ ہن سُہ کامیاب کوٚر، تہٕ ییٚمہِ کِس بدلس اندر اللہ تعالیٰ ہن تس یتھ دُنیاہس اندر تہِ سرفرٲزی عطا کٔر اور آخرت کہِ سرفرٲزی متعلق تھٲوٕن تسٕنٛز گارنٹی آسمٲنی کتابن اندر، توراتس تہٕ انجیلس اندر، بالخصوص قرآن مجیدس اندر، یُس اللہ تعالیٰ سُنٛد ٲخری کلام نٲزِل سپُد بر ذاتِ اقدس حضرت سید المرسلین صلی اللہ تعالیٰ علیہ وآلہ وصحبہ وسلم۔ یِتھ پٲٹھۍ مےٚ اوترٕ عرض کوٚر، قرآن مجیدس اندر چھُ اللہ تعالیٰ ہن أمِس شانہٕ بٔڑِس پیغمبرس متعلق 69 آیَن اندر، 69 جاین اندر تذکر کوٚرمُت۔ اور یِمن آیاتن اندر تعریف و توصیف بیان کٔرمٕتۍ حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام سٕنٛدۍ۔ أمۍ سٕے رب العالمینس کُن چھِ أسۍ تہِ حمد و ثنا بیان کران، اسٕنٛدِ یکتٲیی ہُنٛد پرچار کران، اسٕنٛدِ کُنِرُک گٮ۪وُن گٮ۪وان، گٮ۪وُن دٔپِتھ گوٚو اسُنٛد آلو دِوان، اسٕنٛدِ لاشریٖک آسنُک اظہار اقرار کران تہٕ لوٗکن ونان، تُہۍ تہِ کٔرِو زِ کائناتس اندر نہٕ کانٛہہ شریٖک بذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ سورہ جنس اندر اللہ تعالیٰ مخاطب حضرت رسول کریمس کُن صلی اللہ علیہ وسلم کُن، انما ادعو ربی لا اشرک بہ احدا۔ تُہۍ کٔرِو حض اعلان یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ فرمٲیِو حض انسانیتس، اُمتس، کیٛاہ فرمٲیِو؟ نوجوانن، قرآن پٔرمٕتٮ۪ن میٲنۍ بار بار گُزٲرِش، یِمن آیاتن ٲسۍزیو گرِ ترجمہٕ وٕچھان، پتہٕ ٲسۍزیو لوٗکن تام واتناوان۔ بہٕ چھُس مطمئن زِ فکری انقلاب یی کائناتس اندر انشاءاللہ۔ ییٚمہِ فکری انقلاب سۭتۍ اسلام غٲلب یی کائناتس اندر۔ لڑٲے جھگڑٕ کرنٕچ چھنہٕ ضروٗرت کینٛہہ۔ فکری انقلاب۔ ییٚمہِ ساتہٕ آیہِ کریم مُژراوو برونٛٹھ کنہِ کٲنٛسہِ، دپوس، "پَر حض ترجمہٕ، مےٚ سمجھاو۔" تُہۍ کٔرِو حض اعلان اُمتس، انسٲنیتس، بہٕ ہٮ۪کو نہٕ واتنٲیِتھ نفع یا نۄقصان، یعنی رسول کریم صلی اللہ علیہ وآلہ وسلم۔ یِمے الفاظ سورہ اعرافس اندر، "لا املک لنفسی نفعا ولا ضرا۔" اگر آو لُکن واتناوہا نفع نۄقصان، نہ پننِس ذاتس، پننِس پانس تہِ واتنایہِ نہٕ نفع نۄقصان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمِس یہِ آیہِ بوزنہٕ سۭتۍ ژکھ آسہِ یِوان، سُہ مُژرایہِ گرِ قرآنِ مجیٖد، پرِ، مےٚ ما رلوو پنُن۔ یہِ کٔرِو حض اعلان تہٕ اظہار امیُک یا رسول اللہ۔ ادٕ کر واتہِ نفع نۄقصان؟ الا ما شاء اللہ۔ ییٚمہِ ساتہٕ یژھٮ۪م رب العالمین کانٛہہ فٲیدٕ واتناوُن، تتھ رُکایہِ نہٕ۔ ییٚمہِ ساتہٕ یژھِ سُہ نۄقصان واتناوُن، یہِ چھَنہٕ بد اعتقٲدی۔ اَمی آیُک شرح ووٚن حضرت امیر کبیر میر سید علی الہمدانی رحمۃ اللہ علیہ۔ تٔمۍ تہِ ووٚن حدیث روشنی اندر، "اللہم لا مانع لما اعطیت ولا معطی لما منعت۔" رۄبا، رُکایہِ نہٕ تٔمِس کانٛہہ ییٚمِس ژٕ عطا کرِ۔ کٔرتھس یٲری، سوٗزتھس اولاد، دیُتتھس صحت، دیُتتھس رزق، دیُتتھس باغ، دیُتتھس عزت، دیُتتھس منصب، سورُے کائنات سٔمتن أمِس رُکٲوتن۔ رُکووا نمروٗدن ابراہیم علیہ السلام سٕنٛز عزت؟ یہِ اوس وقتُک بوٚڑ جرار بادشاہ۔ اوے کوٚرمُت آیس سۭتۍ حضرت امیر سُنٛد یہِ کلام حدیث چہِ روشنی اندر پیش۔ دپان، ہے، یہِ گٔے بد اعتقٲدی۔ تیٚلہِ چھُ اسہِ بد اعتقادن ہُنٛد سردار حضرت امیر کبیر میر سید علی الہمدانی رحمۃ اللہ علیہ۔ لا املک لنفسی نفعا ولا ضرا الا ما شاء اللہ۔ سورہ اعراف۔ ولو کنت اعلم الغیب۔ ہرگاہ بہٕ زانہٕ ہا غٲب، ہرگاہ مےٚ غٲبُک علم آسہِ ہے، تیٚلہِ لاستکثرت من الخیر، تیٚلہِ واتہِ ہے مےٚ خٲرٕے یوت۔ مےٚ واتہِ ہے نہٕ تتٮ۪ن تکلیف، ییٚتٮ۪ن کفارانِ مکہ واتنووُن تکلیف۔ بہٕ آسہٕ ہا تمہِ نِش گۄڈَے وۄتھان دوٗر۔ لاستکثرت من الخیر وما مسنی السوء، مےٚ واتہِ ہے نہٕ بیٚیہِ تکلیف۔ ان انا الا بشر لقوم یؤمنون۔ زٲنِتھ پوٚر مےٚ یہِ آیہِ، قربٲنی کر گژھِ قبوٗل؟ قربٲنی ہُنٛد جذبہٕ کر، قربٲنی مارُن کر واتہِ قابلِ اللہ تعالیٰ سٕنٛدِس دربارس اندر؟ قربان چھُ لفظِ قربٲنی چھُ قربہٕ منٛزٕ درٛامُت۔ قرب گوٚو نزدیٖکی اللہ تعالیٰ سٕنٛز کر گژھِ حٲصِل؟ ییٚلہِ یُتھ ایمان پٲدٕ گژھِ، ییٚلہِ یُتھ عقیدۂ توحید آسہِ۔ تُہۍ کٔرِو حض اعلان، تیٚلہِ واتہِ ہے مےٚ خٲرٕے یوت، نۄقصان واتہِ ہٮ۪م نہٕ۔ بیٚیہِ کٔرِہُکھ یہِ تہِ اعلان، ان انا الا بشر لقوم یؤمنون۔ البتہٕ چھُس بہٕ بشرا، بشرو منٛزٕ، بحیثیتِ بشر، نبوت کہِ تاجہِ سۭتۍ سرفراز کوٚرمُت رب العالمینن محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر لقوم یؤمنون، یِم یتھ ایمان انن۔ ابو جہلن اوٚن نہٕ امہِ موٗجوٗب ایمان، دوٚپُن، ہے، یہِ آسان مےٚ سۭتۍ بازرن منٛز پھیران، یہِ اوس تیٖر رچھان مےٚ سۭتۍ جنگلس اندر، أمِس ٲسۍ گرٕ واجِنۍ باضٲبطہٕ، تٔمِس ٲسۍ شُرۍ تہِ زایہِ، أمِس ٲسۍ بۄچھِ لگان، أمِس ٲسۍ تکلیف آسان، أمِس ٲسۍ تھکاوٹ یِوان، یہِ کتہِ گوٚو پیغمبر؟ یہِ چھُ بشر۔ مگر کٲشُر مُسلمان چھُنہٕ مانان، دَپان بشر گژھِ نہٕ آسُن پیغمبر کینٛہہ۔ یہِ گژھِ آسُن ما فوق البشر۔ اتھ آیس کٔرِو درستی تیٚلہِ قرآن مجید کِس، نعوذ باللہ، یُس نہٕ بشر مانہِ رسول کریمس صلی اللہ علیہ وسلم، تٔمِس دٔپِو قلم تُل۔ سورہ اعراف کِس اتھ آیس کر درستی، ییٚتٮ۪ن اللہ تعالیٰ ونان، "ان انا الا بشر لقوم یؤمنون۔" یتھ علامہ اقبالن ووٚن، نبوت از وجود او سرفراز۔ بشرو لوٚب بُلندی، ییٚلہِ بشرس نبوت دِنہٕ آیہِ۔ نبوت از وجود او سرفراز، شفاعت بر لب او می‌کند ناز، شفاعت بر لب او می‌کند ناز۔ یِمن یِمن یژھِ اللہ تعالیٰ، تِم آسن تتھ لسٹس اندر شٲمِل، أسۍ ہٮ۪تھ انشاءاللہ۔ یِم شفاعتٕکۍ حقدار آسن در دربارِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ شفاعت تہِ کرِ فخر تِمن منٛز۔ دپہِ مےٚ متعلق، فلٲنِس متعلق تہِ دیُت اللہ تعالیٰ ہن اجازت حضرت رسول کریمس صلی اللہ علیہ وسلم، ربا اسہِ تھٲیزِ تِمنٕے اندر شٲمِل۔ امہِ پتہٕ فرماوان بخاری شریف کِس حدیثس اندر یِمن آیَن ہُنٛد شرح محمد رسول اللہ، "من مات وهو يدعو لله ندا دخل النار۔" یُس شخصا موٗد، أمی زون کانٛہہ نِد، مقابل، شریٖک ہیوٗ رب العالمینس، دخل النار، ووت جہنمس۔ ییٚلہِ یہِ خیال روٗدُس، فلٲنۍ دِیَم نیٚچوٗ، فلٲنۍ کَرٮ۪م یٲری، فلٲنۍ کَرٮ۪م مدد، فلٲنۍ واتناوٮ۪م خٲر۔ صحیح حدیث مبارک بخاری شریف، کلام حضرت رسول اکرم صلی اللہ علیہ وآلہ وسلم۔ اور بے شمار درود و سلام ٲسِن بر ذات اقدس حضرت سید المرسلین صلی اللہ علیہ وآلہ وسلم۔ یِم سٲری چیٖز بیان کٔرۍ، یہِ تُہۍ بار بار چھِو بوزان تہٕ بوزُن چھُ یہِ سبق۔ یہِ چھُ کتابِ زندگی ہُنٛد سُہ سبق یُس رِپیٖٹ چھُ کرُن بار بار۔ شارح چھُ قرآنِ مجیدُک محمد رسول اللہ صلی اللہ علیہ وسلم۔ کالہٕ اوس بُزرگا اکھ مےٚ کران فون پُلوامہِ پٮ۪ٹھ شاید۔ دوٚپُن، "ہتہٕ حض سورہ حجٕچ آیت پڑیایم، اتھ منٛز چھُنہٕ کُنہِ جایہِ لیکھِتھ رشتہٕ دارن دِیِو قربٲنی ہُنٛد ماز۔ اتٮ۪ن حض چھُ لیکھِتھ کھیٚیِو تہٕ بٲگرٲیِو محتاجن مسکیٖنن۔" مےٚ ٲس امِچ وضاحت چھِ آمٕژ احادیثن اندر۔ دوٚپُن، "نہ حض، قرآنس منٛز ما چھُ؟" مےٚ اوس کُنہِ عملہِ پٮ۪ٹھ ہٮ۪کو نہٕ عمل کٔرِتھ، یوٚتام نہٕ وٕچھو اتھ کِتھ پٲٹھۍ کٔر عمل رسولِ کریم صلی اللہ علیہ وسلم۔ دوٚپُن، مثلاً، پوٚرمُت لیوٚکھمُت اوس شاید۔ مےٚ اوس قرآنن ووٚن پیٚشِن پٔرِو، مگر کتٮ۪ن لبٮ۪کھ ژٕ یہِ 10 رکٲژ پٔرِوا، ژور فرض پٔرِوا، کٔژ سنت پٔرِو؟ قرآنن ووٚن صبح پٔرِو، صلاة الفجرُک آو تذکرٕ۔ ژٕ کِتھ پٲٹھۍ چھُکھ ژورے پران، شےٚ پر تہٕ ٲٹھ پر تہٕ زٕے پر؟ قرآنن ووٚن عشاء پٔرِو، ژٕ کِتھ پٲٹھۍ چھُکھ ژور فرض کران قٲیِم، زٕ سنت چھِیَس پران، وِتر چھُکھ پران؟ دوٚپُن، اہن حض، آو مسلہٕ سمجھ۔ قرآنُک شارح چھُ محمد رسول اللہ۔ یعنی تِم چھِ قرآنس شرح، قرآن للناوان تِمنے۔ تِم چھِ قرآنس شرح، قرآن للناوان تِمنے۔ حسنِ تقدیرٕچ کتابہ رحمتاً للعالمین۔ صلی اللہ علیہ وسلم۔ حسنِ تقدیرٕچ کتابہ رحمتاً للعالمین۔ انبیاء سٲری چھِ تارک نبوت کِس نبس۔ تۄہہِ چھُو بوٗزمُت، ییٚلہِ صحابہ صٲبو عرض کوٚر، ہتہٕ حض یہِ قربٲنی کیٛاہ یا رسول اللہ صلی اللہ علیہ وسلم؟ فرمایکھ، سنت ابیکم ابراہیم۔ تُہنٛدِس بابہٕ صٲبُن طریٖقہٕ۔ سنتُک لغوی معنی تہِ گوٚو طریٖقہٕ۔ حضرت ابراہیم علیہ السلام سُنٛد طریٖقہٕ، فما لنا، اسہِ کیٛاہ فٲیدٕ؟ اسہِ کیٛاہ واتہِ امہِ منٛز؟ فرمایکھ، پرٛٮ۪تھ قربٲنی ہٕنٛدِس جانور سٕنٛدِس أکِس أکِس مویَس اکھ اکھ نیٖکی۔ سنت ابیکم ابراہیم۔ مگر حضرات انبیاء کرام علیہم الصلوۃ والسلام ہٕنٛدٮ۪ن تِمنٕے طریٖقن چھِ اَسہِ عمل کرٕنۍ، یِمن طریٖقن پٮ۪ٹھ عمل کوٚر رسول کریٖمن صلی اللہ علیہ وسلم۔ اوے ووٚن نعت خوانن، دوٚپُن، انبیاء سٲری چھِ تارک نبوت کِس نبس، مگر تارکن منٛز ماہتابہ رحمتن للعالمین۔ تارکن منٛز ماہتابہ رحمتن للعالمین۔ سارنٕے انبیاء کرامن ہُنٛد نبوت تصدیق، مگر شریعت مانُن تہٕ زانُن حضرت رسول کریم صلی اللہ علیہ وآلہ وسلم۔ حمد و ثنا تہٕ درود و سلام پتہٕ سورہ نحلٕکۍ پٔرۍ مےٚ کینٛہہ آیات، یِمن متعلق قربٲنی ہُنٛد حضرت ابراہیم علیہ السلامس متعلق بیان کران اللہ تعالیٰ، یُس ژور پنُن خلیل، پنُن ٹوٹھ، خلیل گوٚو ٹوٹھ، ژور سُہ پنُن رب العالمینن۔ سورہ نساء 125 آیہِ، واتخذ اللہ ابراہیم خلیلا۔ ژور اللہ تعالیٰ حضرت ابراہیم علیہ السلام پننٮ۪ن ٹاٹھٮ۪ن اندر پنُن اکھ ٹوٹھا۔ أمۍ سٕے متعلق کران اللہ تعالیٰ بیان سورہ نحلس اندر، ان ابراہیم کان امۃ قانتا للہ۔ بے شک ابراہیم علیہ السلام اوس کامیاب امت۔ أکسٕے زٔنِس ووٚن اُمت اَمہِ ساتہٕ رب العالمین۔ بیٚیہِ اوس نہٕ سۭتۍ کٕہٕنۍ۔ پنُن کینٛہہ عیال، پنُن نیٚچُو، پنٕنۍ گرٕ واجِنۍ، یِمو ایمان اوس اوٚنمُت۔ مگر أمِس پیوٚو ناو اُمت گۄڈٕ کُنسٕے زٔنِس، للہ۔ امۃ قانتہ چھُ اَتٮ۪ن مقصد تابعدار اللہ تعالیٰ، فرمانبردار اللہ تعالیٰ سُنٛد، ولم یک من المشرکین۔ فرمانبردٲری ہُنٛد گۄڈٕنیُک تشریح تہٕ تفسیٖر چھُ شرک کرن والٮ۪ن منٛز اوس نہٕ۔ یعنی ییٚلہِ فرمانبردٲری أسۍ تشریح کرو، ہے فرمانبردار کیٛاہ گوٚو؟ اکھ دَپان، ہے نمازا گژھِ پرُن، باقٕے چھُ سہلٕے، قبرن پٮ۪ٹھ تہِ منٛگو، بیٚیَن جاین تہِ منٛگو۔ بیٛاکھ آسہِ دَپان، ہتہٕ حض مےٚ کٔرۍ پانٛژھ کٹھ آز قۄربان، مےٚ مٲرۍ ژور کٹھ آز، فلٲنۍ جایہِ مورُم۔ گۄڈٕ چھُ شرط، کیٛاہ چھُ شرط؟ ولم یک من المشرکین۔ اوس نہٕ شرک کرن والٮ۪ن اندر۔ تِمن تمام لوٗکن نِش اوس الگ، یِم امہِ ساتہٕ آفتابس، زوٗنہِ، ستارن، بیٚین بیٚین چیٖزن پنٕنۍ معبوٗد ٲسۍ زانان۔ صفت کران بیان رب العالمین، شاکرا لانعمہ، بیٚیہِ اوس شُکر گُزار۔ حضرت ابراہیم علیہ السلام سُنٛد صفت۔ قربٲنی کرن وٲلۍ سٕنٛدِس مومنس کم صفات گژھن آسٕنۍ؟ شُکر گُزار اوس، بار بار اوس پران الحمدللہ۔ بوٗزمُت چھُو سُہ حدیثن ہُنٛد مشہوٗر واقعہ، خاندانی اکھ، حضرت اسماعیل علیہ السلامس متعلق۔ امہِ پتہٕ پانہٕ ابراہیم علیہ السلام بیٚیِس جایہِ دوٗرِ بسان، آو اکہِ دۄہ نظر دِنہِ اسماعیل علیہ السلامس پتہٕ، تھزِ عمرِ اندر پتہٕ، قربٲنی ہٕنٛدِ واقعہ پتہٕ۔ نۄشہِ پننہِ چھنہٕ پتہ یہِ کُس چھُ۔ وننہِ لوٚگُس، اسماعیل کتہِ؟ سُہ حض گوٚمُت معاشکِس تلاشس اندر۔ کیُتھ چھُو گُزاران؟ نہ حض، مُشکِلی سان گُزارٕ سپدان۔ اکہِ دۄہ آسان، بیٚیہِ دۄہ نہٕ کِہیٖنۍ۔ ابراہیم علیہ السلامن ییٚلہِ بوٗز، دوٚپنس، اورٕ یِتھ ؤنۍزٮ۪س، ییٚتہِ اوسُے آمُت شخصا اکھ، ییٚمہِ کھالہٕ کھتُک، دوٚپنی پنٕنۍ برٛانٛدٕ کٔنۍ بدلٲوِتھ۔ برٛانٛدٕ کٔنۍ چھُنہٕ کٲشُر لفظ، یہِ چھُ تنہٕ پٮ۪ٹھے آمُت۔ پنٕنۍ برٛانٛدٕ کٔنۍ بدلٲوِتھ۔ برٛانٛدٕ کٔنۍ چھِ ونان گرٕ واجنہِ۔ ییٖژ راشک عقیدٕ آسہِ، ییٖژاہ یہِ عیال خٲطرٕ رٕژ آسہِ، تربیتس اندر، نماز پرنس اندر، عقیدس اندر، گرس نظر گُزر تھاونس اندر، عیالس نظر گُزر نصیحت کرنس اندر۔ چھِ پٔرمٕتۍ لیکھمٕتۍ آسان، تۄہہِ چھِ سارنٕے پتہ، گۄڈٕنیُک مدرسہٕ چھُ بچہٕ ہُنٛد آسان ماجہِ ہٕنٛز کھۄن۔ أتھۍ کھۄنہِ منٛز ٲس أمِس موج گۄڈٕ ونان، پرٛٲنِس زمانس اندر اللہ، اللہ، اللہ۔ اتھ چھُس بدل چیٖز ہیٚچھناوان۔ یہِ اللہ، اللہ وننُک مقصد اوس توحیٖد۔ برٛانٛدٕ کَنۍ بدلٲوۍزِ۔ اورٕ ییٚلہِ آو اسماعیل علیہ السلام، گرٕ واجہِ دوٚپُس، مہمان اوس آمُت، یِتھ پٲٹھۍ اوسُم پرٛژھان، مگر تٔمۍ تھٲوٕے شٮ۪ش، دوٚپنی برٛانٛدٕ کَنۍ بدلٲوۍزِ۔ دوٚپنَس، تٔمۍ چھُ مےٚ ووٚنمُت، أمِس دِ طلاق، أمِس دِ طلاق۔ أمۍ کٔر نٔو گرٕ واجہِ۔ بیٚیہِ آو کینٛژِ ریٚتۍ، یا وُہٕرۍ، 1.5 وُہٕرۍ، 6 ریٚتۍ، 7 ریٚتۍ، اسماعیل علیہ السلام سُنٛد والدِ محترم ابراہیم علیہ السلام۔ اَمہِ پتہٕ وُچھُن بیٚیہِ اَتہِ یہِ نۄش، علیک سلاک کٔرٕن، أمۍ کٔرٕس سخ معذرت۔ کھٮ۪وان چھِو حظ، چٮ۪وان چھِو حظ؟ دوٚپنَس، الحمدللہ، الحمدللہ۔ یہِ چھُس اکھ اکھ سوال پرٛژھان، یہِ چھُ دَپان، الحمدللہ۔ یہِ نہٕ أزچٮ۪ن خواتیٖنن پٮ۪ٹھ نہ کِہیٖنۍ، آز چھُنہٕ سَننٕے، یہِ چھُنہٕ عیالَس دِوان نظرٕے، خرٕچ چھُس نہٕ زانٛہہ نیران، اَدٕ اوسُم ڈاکٹرس گژھُن، اَدٕ اوسُم فِستٲنۍ جایہِ گژھُن، پنٕنۍ خاندار بدنام کرٕنۍ، اَتھ کوٚر منع حضرت رسول صلی اللہ علیہ وسلم۔ خاندارن تہِ ذمہٕ دٲری، خاندارن تہِ ذمہٕ دٲری پننٮ۪ن گرٕ والٮ۪ن ہٕنٛدٮ۪ن جٲیز حقوٗقن، جٲیز حاجات تسلیٖم کرٕنۍ، تمیُک انتظام کرُن۔ مشہوٗر واقعہ، شیخ الحدیث مولانا عبدالسلام بستوین تہِ اوٚنمُت اسلامی تعلیٖمس اندر زِ اکہِ دۄہ حجرۂ خاصس اندر محمد رسول اللہ صلی اللہ علیہ وسلم، تمام گرٕ واجنہِ آمژٕ جمع۔ اکھ دپان، بہٕ حظ دِمہٕ آز مالنہِ نظر، خرٕچ گوٚژھُم۔ بیٛاکھ دپان، مےٚ چھَنہٕ ڈُپٹہٕ کلس، مےٚ گوٚژھ انتظام۔ بیٛاکھ دپان، مےٚ چھَنہٕ چپٕنۍ لٲگِتھ، مےٚ دیٖتو کینٛژھا۔ یہِ چھُ غُربتُک زمانہٕ رسول کریم۔ دۄن دُنیاہن ہُنٛد سردار آسنہٕ باوجوٗد چھُ یہِ غُربتُک زمانہٕ۔ ییٚلہِ کانٛہہ نادان ونی ہے، یہِ اوس قبل از نبوت، نکاح کٔرۍ تِمو بعد از نبوت یِم سٲری۔ یہِ چھُ نبوتُک واقعہٕ۔ مگر گرس اندر نہٕ کِہیٖنۍ۔ یُس ژےٚ دپان چھُے، "انا قاسمون واللہ معطی"، ہے، سورُے بٲگراون وٲلۍ تِمے، تیٚلہِ کرناوِ ہے نا پننٮ۪ن گرٕ واجنٮ۪ن تِم التچ التچ، اگر یِمے آسہِ ہے رِزق بٲگراون وٲلۍ۔ یِم چھِ پریشان، بہٕ کٔمِس کیٛاہ جواب ونہٕ؟ تفکر کران در دربارِ حضرت علی۔ اورٕ آو حضرت عمر رضی اللہ تعالیٰ۔ یُتھُے أمۍ سُنٛد پرتو پیوٚو، تمام گرٕ واجنہِ ژَجہِ تہٕ بیٚیہِ چھِ پننٮ۪ن پننٮ۪ن حُجرن اندر کھٔنِتھ۔ کیٛازِ فاروق اعظم سُنٛد اوس زبردست رعب دار، زبردست رعب دار۔ بیوٗٹھ پتھر، علیہ السلام کرُن، فرمایس، "اے عمر، اللہ تعالیٰ کٔرنی، اللہ تعالیٰ کٔرنی، بہٕ کوٚرتھس آزاد۔" دوٚپُن، "کیٛاہ حظ وجہ؟" فرمایس، "یِم آسہٕ امہات المومنین آمژٕ، اکھ ٲس دٔج منٛگان، بیٛاکھ ٲس چپٕنۍ منٛگان، بیٛاکھ ٲس دواہس خٲطرٕ منٛگان، بیٛاکھ ٲس خرٕچ منٛگان، مگر گرس منٛز نہٕ کِہیٖنۍ موٗجوٗد رسول کریم صلی اللہ علیہ وسلم۔" حضرت عمرن دوٚپ، "اتھ منٛز ٲس آز حضرت حفصہ تہِ رضی اللہ تعالیٰ عنہا، یہِ چھِ کوٗر حضرت عمرس رضی اللہ تعالیٰ عنہ۔" فرمایس، "سۄ تہِ ٲس۔" أمۍ دِژ تلوارِ تھپھ، دوٚپُن، "بہٕ حظ تُلس گردن۔" دوٚپُس، "ژےٚ کیٛازِ کوٚرُتھ تنگ میون غریٖب پیغمبر محمد صلی اللہ علیہ وآلہ؟" اتٮ۪ن چھُ وۄنۍ مسلہٕ ہیٚچھُن۔ فرمایس، "عمر، پتھر بیٚہہ۔ گرٕ واجِنۍ خاندارس منٛگہِ نہٕ خرٕچ، ادٕ کس منٛگہِ؟ تٔمِس ہے حق اوس بیٚیہِ منٛگُن، خاندرٕ پتہٕ کتہِ یی ہے سۄ مٲلِس منٛگُن؟ تٔمِس کیٛاہ حق درٛیِس منٛگُن؟ تٔمِس کیٛاہ حق دٕرٕ کاکنہِ منٛگُن یا بیٚیہِ کٲنٛسہِ منٛگُن؟ تٔمِس سٕنٛدۍ حقوٗق چھِ خاندارسٕے برابر کرٕنۍ، پتھر بیٚہہ۔" حضرت عمرس کھٔژ شرارتٕے، اتھ پٮ۪ٹھ ووٚتھ تہٕ درٛاو۔ فرمایس، "اے عمر، ژےٚ ووٚنتھٕے نہٕ، ژٕ کیٛازِ اوسُکھ آمُت؟" دوٚپُن، "مےٚ لوٚگ تتھ جواب۔ بہٕ اوسُس گرٕ واجنہِ تنگ کوٚرمُت گرِ، بہٕ آیاس شکایت کرنہِ، ییٚتہِ ییٚلہِ یہِ حال وُچھُم، بہٕ درٛاس واپس۔" شُکر گُزار بنٛدٕ اوس ابراہیم علیہ السلام۔ مردن تہِ خواتیٖنن تہِ پزِ شُکر گُزٲری کرٕنۍ، گرس اندر تہِ، عیالس اندر تہِ، معاشرس اندر تہِ۔ کیٛاہ حظ، بہٕ آو کیٛاہ ژوٗنٛٹھٮ۪ن؟ نہ حظ، حرام کِہیٖنۍ، نعوذ باللہ، حرام گژھِ نہٕ کَرُن۔ الحمدللہ، پرُس ییٚلہِ پیٹہِ سوٗزِم 1300، آز زن آیہِ کمٕے پہن۔ الحمدللہ، درٛاو آز کینٛہہ، الحمدللہ۔ قربٲنی کرن وول گژھِ گۄڈٕ آسُن شُکر گُزار تِمن نعمژن پٮ۪ٹھ، یِم أمِس عطا کرِ اللہ تعالیٰ۔ شُکر گُزار اوس حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام۔ واجتباہ، اللہ تعالیٰ ہن ژور یہِ، وہداہ الی صراط۔ المستقيم۔ ہدایت کٔرنس صراط مستقیمس کُن، سیٚزِ وتہِ کُن۔ اور سورہ آل عمرانس اندر رب کران بیان تِمن جوانن جواب، یِم عیسائیت سۭتۍ مرعوب گژھن، یِم عیسائیت کہِ لٹریچرس سۭتۍ مرعوب گژھن۔ ما كان إبراهيم يهوديا ولا نصرانيا۔ اوس نہٕ ابراہیم علیہ السلام نہ یہودن اندر نہ نصرانین اندر۔ یِم جوان میٲنۍ بوزن وارٕ تہٕ لوٗکن تام واتناوین، ولكن كان حنيفا مسلما۔ البتہ اوس حنیف، یکرو، یکروئی ادا کرن وول، مسلما، تابعدار، مسلم۔ کٲفی ناو، خداے سُنٛد بندٕ، بیٚیہِ تابعدار یتھ اُمتس اندر حضرت رسول کریم۔ ولكن كان حنيفا مسلما وما كان من المشركين۔ مگر اوس نہٕ شرک کرن والٮ۪ن۔ بار بار اللہ تعالیٰ شرکس تردید کران۔ وما كان من المشركين۔ یہِ چھُ سورہ آل عمران آیت۔ رب کران بیان، ثم أوحينا إليك۔ ادٕ حض کوٚر تۄہہِ کُن وحی اَسہِ یا رسول اللہ صلی اللہ علیہ وسلم، أن اتبع ملة إبراهيم حنيفا۔ تُہۍ کٔرِو پیروی حضرت ابراہیم علیہ السلام سٕنٛدِ ملتٕچ، تمہِ طریٖقہٕ کارٕچ، یُس أمِس یکرویی اوس، یُس أمِس توحیٖد اوس، یُس یہِ شُکر گُزار اوس، یُس یہِ اللہ تعالیٰ سُنٛد رضا حٲصِل کرنس اندر پرٛٮ۪تھ معاملس اندر کامیاب اوس۔ بیٚیہِ ونان اللہ تعالیٰ، وما كان من المشركين۔ اکہِ اکہِ صفتُک تذکرٕ کران اللہ تعالیٰ ابراہیم علیہ السلام سُنٛد، مگر سۭتۍ سۭتۍ ونان، وما كان من المشركين۔ اوس نہٕ شرک کرن والٮ۪ن اندر، گژھو نہٕ آسٕنۍ شرک کرن والٮ۪ن اندر۔ یہِ یِوان اَسہِ اعلان کرنہٕ بذریعہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ سورہ بقرہ، آیت نمبر 103، ومن يرغب عن ملة إبراهيم إلا من سفه نفسه۔ کُس آسہِ یُس روگردٲنی کرِ حضرت ابراہیم علیہ السلام سٕنٛدِس اتھ طریٖقس، البتہ آسہِ سُے یُس پنٕنۍ نفسن آسہِ احمق بنوومُت۔ معنی چھُ یی ییٚتٮ۪ن لفظ۔ یُس پنٕنۍ نفسن آسہِ احمق بنوومُت، یہِ چھُ تِمن تہِ جواب۔ ییٚلہِ دپان چھِکھ، ہے، درود ابراہیم پٔرۍتو، دپان، اَسہِ کیٛاہ حضرت ابراہیم علیہ السلام؟ وحی حض کوٚر تۄہہِ کُن یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ کٔرِو اَمِچ پیروی۔ امہِ پتہٕ یِوان یتھ سورہ بقرہ آیت نمبر 103، ومن يرغب عن ملة إبراهيم۔ کُس آسہِ یُس روگردٲنی کرِ حضرت ابراہیم علیہ السلام سٕنٛدِس ملتس، إلا من سفه نفسه، البتہٕ یُس پنٕنۍ نفسن احمق بنوو۔ دپان ہوے، دوٚپُن، ہے، مےٚ کیٛاہ ابراہیم علیہ السلامس سۭتۍ، بہٕ ہسا پرٕ تی یہِ مےٚ خۄش گژھِ۔ نہ، الفاظ گژھن تِمے آسٕنۍ، یِم درٛایہِ از زبانہِ درفشانہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ سورہ بقرہ کِس اتھ آیس اندر 103 چھُس بہٕ رِپیٖٹ کران، ولقد اصطفينا في الدنيا۔ ادٕ حض ژور ٲسۍ ابراہیم علیہ السلام یتھ دُنیاہس اندر، ژور یتھ دُنیاہس اندر، وإنه من الآخرة لمن الصالحين۔ آخرتس اندر تہِ حض آسہِ حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام ژٲرمٕتٮ۪ن بندن اندر، ژٲرمٕتٮ۪ن پیغمبرن اندر اکھ۔ رب کرن اتھ آیس اندر بیان، قال له ربه، ییٚلہِ تس ووٚن پنٕنۍ رب العالمین، قال له ربه أسلم، اے ابراہیم، فرمان بردار بن۔ أمۍ کیٛاہ ووٚن؟ قال أسلمت لرب العالمين۔ بہٕ چھُس ایمان انان حضرت رب العالمین سٕنٛدِس وحدانیتس، بہٕ چھُس اقرار کران۔ حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام کران اعلان، بہٕ چھُس اقرار کران رب العالمین سٕنٛدِس وحدانیتس۔ اسلم، اسلمت، مےٚ اوٚن ایمان، مےٚ مون توحید۔ یتھ مولوی صٲبن ووٚن، کُنُے زانُن کُنِس سۭتۍ ژٕ کر زان۔ قربٲنی ہُنٛد روح چھُ عقیدۂ توحید۔ وارٕ سمجھزیو میانیو بزرگو، میانیو عزیز نوجوانو، ماجو، بیٚنیو، کوریو، ہمشیرو۔ قربٲنی ہُنٛد روح چھُ عقیدۂ توحید۔ کُنُے زانُن کُنِس سۭتۍ ژٕ کر زان، یہِ شرکُک کُل زیبُن برباد کر تان۔ ہرگز تہٕ ہرگز گژھِ نہٕ عملی زندگی اندر کانٛہہ شائبہ آسُن شرکُک مسلمانس۔ ادٕ چھُ قبول أمۍ سُنٛد کٹھ مارُن، ژھاوُل مارُن، دانٛد مارُن، گاو مارٕنۍ، ووٗنٛٹ۔ امہِ پتہٕ فرماوان مولوی صٲب، دپان غرض یوٚت چھُے وُچھُن دیٖدارِ اللہ، غرض یوٚت چھُے وُچھُن دیٖدارِ اللہ، رسول اللہ پنُن وۄستاد کرتان، رسول اللہ پنُن وۄستاد کرتان۔ اگر ژےٚ غرض چھُے خدا گوٚژھُم رٲضی گژھُن، اگر ژےٚ غرض چھُے دیٖدارِ الٰہی گوٚژھُم جنتس اندر نصیب آسُن، اتھ چھے وتھ اکٲے، سٹریٹ پاتھ، سُہ گوٚو اتباع رسول اللہ صلی اللہ علیہ وسلم۔ چھُ تِمن عزیزن تہِ جواب، یِم دپان، اتھ حض قربٲنی ماز چھُ گرِ یوت کھیوٚن۔ یِم حض چھِ مسلہٕ معاشرس اندر یہِ۔ نہ حض، مولوی صٲبن حض پوٚر فلٲنۍ جایہِ، بڈگٲمۍ ڈسٹرکس اندر أکِس جایہِ، ہے، یہِ کتہِ چھُ آمُت یہِ بٲگراوُن؟ کیٛاہ یہِ چھُنا حدیث؟ ییٚلہِ قربٲنی شیران اوس محمد رسول اللہ صلی اللہ علیہ وسلم، بٔڑۍ بٔڑۍ حصہٕ جوڑا تار ٲسۍ تُلان۔ یِمن کیٛاہ حض کٔرِو؟ یِم سوزو خدیجۃ الکبریٰ سٕنٛزن وٮ۪سن۔ امہِ منٛز درٛاے نا بٲگراونٕچ دٔلیٖل؟ یہِ حصہٕ سوزتو فاطمہ زہراہس رضی اللہ تعالیٰ عنہا۔ پانس تہِ کھیٚیِو، منٛگن والٮ۪ن تہِ دِیِو، نہ منٛگن والٮ۪ن تہِ دِیِو۔ سورہ حج کِس آیس چھُ معنی منٛگن والٮ۪ن تہٕ نہ منٛگن والٮ۪ن۔ منٛگن وول گوٚو کانٛہہ منٛگنہِ آوُے۔ گۄڈٕ چھُنہٕ تقریباً قربان ماز منٛگنہِ یِوان کانٛہہ، الا ماشاء اللہ، وتہِ پکوُن ہے آسہِ۔ نہ منٛگن وٲلۍ گٔے ہمساے، یِم یِنی نہٕ منٛگنہِ، مگر سوزُکھ۔ اَمی منٛز درٛایہِ بٲگراونٕچ دٔلیٖل۔ مولوی صٲب کیٛاہ پَران؟ پوٚرُکھ بٔری، مگر یِمن دٔپِو معاشرس اندر ؤسِو، فیلڈس اندر ؤسِو، ادٕ یِیِو اسلام سمجھ، کِتھ پٲٹھۍ چھِ سمجھٲومٕتۍ حضرت رسول کریم صلی اللہ علیہ وسلم۔ یِم مسلہٕ چھِ تُلان۔ مےٚ چھُ بار بار یہِ ووٚنمُت، کِتاب تہِ لیچھایَم۔ دَپان أکِس جایہِ کھوٚت راتھ مولوی صٲب اکھ ٹوپہِ بغٲرٕے نٮ۪مازِ۔ ٲسٕس نہٕ، جوٲزیت ٲس۔ مُقتدیو دوٚپُس، "ہتہٕ حض، یہِ کیٛاہ؟" دوٚپنکھ، "ٹوٗپۍ دیُن چھُ بِدعت۔" وننہٕ مُطابق ییٚتہِ چھُ سٲیِل، ییٚمۍ یہِ مےٚ ووٚن۔ ییٚتہِ چھُ سوال کرن وول، یُس مےٚ اَمیُک آو رٲوی بٔنِتھ، دوٚپنکھ، "یہِ چھُ بِدعت۔" جوٲزیت چھِ مےٚ دِنس، مگر امامس گژھِ بہرحال آسٕنۍ، تی چھُ لیکھان شیخ عبدالعزیز ابن عبداللہ ابن باز۔ اگر چھُ ٹوپہِ بغٲر نٮ۪ماز چھِ جٲیز، مگر 23 ؤرین ہٕنٛزِ زندگی اندر چھِ اکھ نٮ۪ماز سفرس اندر اکہِ دۄہ پٔرمٕژ ٹوپہِ بغٲر رسول کریم صلی اللہ علیہ وسلم۔ سفرس اندر ٲسۍ، سُترٕ اوس نہٕ۔ یعنی اگر کُنہِ جایہِ مٲدانس منٛز نٮ۪ماز لاگو، بُتھِ تھاوو لوٗر، تھاوو کانٛہہ چیٖز، تھاوو ٹھوٚر سُترٕ۔ امہِ ساتہٕ اوس نہٕ کِہیٖنۍ، سُترس چھِ ییٖژ اہمیت، شوٗبہِ پنٕنۍ وٲجِتھ، یہِ بنووُکھ سُترٕ۔ امہِ ساتہٕ پوٚرُکھ اکھ نٮ۪ماز۔ 23 ؤرین منٛز یِم نٮ۪مازٕ پرٮ۪کھ ٹوٗپۍ دِتھ، تِمن ونوا بدعت؟ استغفر۔ بیٛاکھ گوٚو، چھنہٕ جٲیز نٮ۪ماز، جٲیز تہٕ جٲیز، مگر ٹوٗپۍ دِنس بدعت ونُن، یہِ گوٚو عقلہِ ہُنٛد دیوال، یہِ گوٚو عقلہِ ہُنٛد دیوالیا۔ بہرحال، بہٕ اوسُس عرض کران، حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلامس متعلق شکر گزار بندٕ رب العالمین سُنٛد۔ سورہ بقرہ کی آیات، وَإِذِ ابْتَلَىٰ إِبْرَاهِيمُ رَبَّهُ بِكَلِمَاتٍ فَأَتَمَّهُنَّ۔ ییٚلہِ آزموو رب العالمین حضرت ابراہیم علیہ السلام کینٛژو آزمٲیشو سۭتۍ، یِمن اندر گوٚو سُہ کامیاب، یِمن اندر گوٚو سُہ کامیاب۔ یہِ چھُ معموٗلی تکلیٖف واتان مُسلمانَس، یہِ چھُ خۄدایَس تام لیٚکھٕ ژالان۔ یہِ چھُ پَتہٕ وۄستادَس تام لیٚکھٕ ژالان۔ اَدٕ ییٚلہِ جوانَس کینٛہہ آسہِ، مول آسٮ۪س نہٕ وُنہِ سیٚدیومُت عقیٖدَے توحیٖدَس کُن، سُہ چھُ پَتہٕ کَڑان تِمَن مولوِیَن تہِ لیٚکھٕ، یِمو ژٕ ڈولُکھ۔ بہرحال، اَسہِ چھِ تِم تسلیٖم۔ اَسہِ بَنن یِم نیکی انشاءاللہ۔ سانہِ خٲطرٕ بَنن تِم لیٚکھٕ نیکی انشاءاللہ۔ ابراہیم علیہ السلام اُتریو تمام آزمٲیشن اندر، صبر سان کوٚرُن مُقابلہٕ، صبر سان کوٚرُن مُقابلہٕ یِمن سارنٕے آزمٲیشن اندر۔ ادٕ ووٚنُس رۄبن، قال انی جاعلک للناس اماما۔ ژٕ بناوتھ بہٕ تمام لوٗکن ہُنٛد امام۔ ییٚلہِ یِمن آزمٲیشن اندر کامیاب گوٚو حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام، سورہ صافات، آیت نمبر 100، سورہ صافاتٕچ آیت نمبر 100، اکھ روایت زِ امہِ ساتہٕ اوس 60 ؤری کھۄتہٕ زیادٕ عمر ابراہیم علیہ السلامس۔ بلکہ چھُ بخاری شریفٕچ روایت، أتھۍ عمرِ اراوُنڈ، 79، 78 کینٛہہ، آو أمِس حُکُم کرنہٕ ختنہٕ کرُن، ختنہٕ کرُن۔ بس، فرمان بردٲری، قال اسلم، قال اسلمت لرب العالمین۔ فرمان بردٲری کیٛاہ؟ ہے، یِتھ پٲٹھۍ چھُے کرُن، اَدٕ کیٛاہ تَتھ پیٚیہِ؟ بخاری شریفس اندر حدیث، امہِ ساتہٕ اوس عمرِ مبارک 60 اراوُنڈ، 79، 78، 60، 78۔ ییٚمہِ ساتہٕ یہِ واقعہ سپُد، نیٚچوٗ نہٕ کِہیٖنۍ، زارٕ پارٕ کوٚرُن رۄبس، رب ہب لی من الصالحین۔ رۄبا، مےٚ بخش نیک اولادا۔ رب ہب لی من الصالحین۔ تۄہہِ چھِ ژےٚ گُزٲرِش کران، ییٚلہِ اولاد ٲسِو رۄبس منٛگان، نیکٕے گژھٮ۪س منٛگُن۔ عام طور کٔشیٖرِ ہٕنٛدٮ۪ن گرن اندر وٕنہِ، ہے، زیُن اوسُس پننہِ مَرِ کینٛژھا، پتہٕ کٔرۍتن لیٚکھے۔ پتہٕ دیٖتن کھکھٕے، سُہ دِوان پتہٕ کھکھٕے۔ سُہ آسان وۄنۍ 12 وُہرٕے، دپان بہٕ بیٚہمے الگ۔ سُہ بنان نافرمان بندہ۔ رب ہب لی من الصالحین۔ رۄبا، نیک اولادا سوزُن۔ یی کوٚرُن زارٕ پارٕ حضرت رب العالمینس۔ امہِ پتہٕ دیُتُس رب العالمینن، فبشرناہ بغلام حلیم۔ بشارت آیس دِنہٕ۔ اے ابراہیم علیہ السلام، گٔے منظوٗری۔ چٲنِس دُعاہس گٔے منظوٗری۔ اکھ نیٚچوٗ کوٚرُے ژےٚ عطا رب العالمینن۔ حضرت ابراہیم علیہ السلام دعا کران، وننس، فبشرناہ بغلام حلیم۔ خۄش گوٚو ابراہیم علیہ السلام۔ عقل چھِ ونان، یہِ کوتاہ خۄش آسہِ۔ مےٚ کوٚر وُنۍ أکۍ عزیٖزن فون، سخ اوس التش التش کران پٔتمیو ؤریو پٮ۪ٹھ اولاد۔ دیُتُس رب العالمینن نیٚچوٗ، اللہ تعالیٰ تھٲینس بخیر و عافیت۔ بیٛاکھ اکھ ہمشیرا آمٕژ وُنۍ، اللہ تعالیٰ ہن سوٗزمُت نٔویٖن اولاد، تکلیٖفس اندر چھُ، 500 رۄپیہِ یور سوٗزمٕتۍ، اللہ تعالیٰ تھٲیِن تٔمِس تہِ شفایہِ کٲمِل، بخیر و عافیت سانٮ۪ن اولادن سان، یِمن اَمِچ اُمید چھِ، اَمیُک تمنا چھُ، رب العالمین سوٗزِن سارنٕے، بیٚیہِ تھٲینکھ ہدایتس اندر۔ وۄنۍ ییٚلہِ اتھ عمرِ اندر یوٗت کال گٔژھِتھ رب العالمینن اولاد سوز، مگر یکدم کٔرنس آزمٲیش، فلما بلغ معہ السعی۔ گۄڈٕ اکھ آزمٲیش زینہٕ وِزِ، نیر سا ترٛاوُن یہِ تہٕ أمۍ سُنٛد موے حضرت ہاجرہ علیہ السلام وادی بے آبگی، مکۃ المکرمہ اندر، ییٚتہِ نہٕ امہِ ساتہٕ کانٛہہ آبٲدی ٲس۔ نہ اوس کعبُک کانٛہہ نیبہٕ نِشان اتہِ۔ کیازِ تاریخِ مکہس اندر چھُو تۄہہِ بوٗزمُت کعبہٕ کر کر گوٚو تعمیٖر۔ امہِ ساتہٕ اوس نہٕ کعبُک نیبہٕ نِشان کینٛہہ، یہِ اوس منہدم سپُدمُت۔ یِم اور گٔمٕتۍ، بار بار چھُس بہٕ مگر بیٚیہِ واتنٲیِن رۄب سارنٕے تور، تۄہہِ سارنٕے سان عیالس سان۔ وٕنکٮ۪ن تہِ ییٚلہِ کعبہٕ کِس مطافس اندر اژو تہٕ واریاہ سریر چھُ باسان۔ 1400 ؤرین، گۄڈٕ دوٗنن 5000 ؤرین کوتاہ آسہِ اتھ آمُت تُلنہٕ اَدو اَدو، تمہِ ساتہٕ کیٛاہ حال آسہِ؟ منٛزس آسہِ ہے معموٗلی زٔمیٖنہِ ژکلان کینٛژن پھٕٹن اندر، وننہٕ آس یہِ ترٛاوُن فلٲنۍ جایہِ۔ حضرت ہاجرہ علیہ السلام، ابراہیم علیہ السلامن تُج یہِ گرٕ واجِنۍ بیٚیہِ نوزائیدٕ بچہِ۔ اوے چھُ عبداللہ ابن عباس لیکھان رضی اللہ تعالیٰ عنہ تفسیرس اندر، امہِ آیہِ کِس شرحس اندر دپان، حضرت ہاجرہ چھِ گۄڈٕنِچ خاتوٗن دُنیاہس اندر۔ سٮ۪ٹھاہ کم لُکو آسہِ یہِ بوٗزمُت۔ ییٚمۍ گۄڈٕنٮ۪تھ گوٚنٛڈ زنانو منٛزٕ کمر بند۔ حضرت ہاجرہ علیہ السلام چھِ گۄڈٕنِچ خاتوٗن دُنیاہس اندر، ییٚمۍ خواتیٖنو منٛز گۄڈٕ گوٚنٛڈ کمر بند اَمی ساتہٕ، ییٚلہِ ابراہیم علیہ السلامن دوٚپُس، "تُل یہِ بچہٕ تہٕ نیر مےٚ سۭتۍ۔" کیازِ؟ ابن عباس بیٚیہِ ہن کران وضاحت۔ اگر یہِ واقعہ پرو، قربٲنی ہُنٛد چھُ ؤریَس سُمب، تَمہِ پتہٕ تہِ مۄکلہِ۔ بہرحال، مۄختصر ووٚن مےٚ جسٹٕے یوت۔ اَمہِ غرضہٕ بیٛاکھ گرٕ واجِنۍ ٲس نا ابراہیم علیہ السلامس سارا۔ دوٚپُن، تس گوٚژھ نہٕ پتہ لگُن کینٛہہ۔ یہِ گٔژھ نہٕ یہِ لبٕنۍ، یِم کوٚتن گٔے۔ یہِ چھُ پتہٕ پٮ۪ٹھے آمُت یہِ۔ یہِ گوٚو پیغمبرن سۭتۍ ہاو، آز چھِنہٕ کتھٕے۔ اوے چھِ گۄڈٕنِچ خاتوٗن ییٚمۍ یہِ کمر بند گوٚنٛڈ تہٕ درٛاے۔ اَمہِ پتہٕ واتنووُن اوٚتن، ییٚتٮ۪ن وٕنکٮ۪ن کعبہٕ چھُ۔ ترٛٲیِن، اَتہِ چھُنہٕ کِہیٖنۍ۔ حضرت ہاجرہ وَنان پنٛنِس سردارس، پنٛنِس خاندارس ابراہیم علیہ السلام، "اے ابراہیم، أسۍ کس ترٛٲیِتھ ییٚتہِ؟" یہِ چھُنہٕ پوٚت پھیٖرِتھ نظر تہِ دِوان۔ "اے ابراہیم، ییٚتٮ۪ن کس ترٛٲیِتھ ژےٚ أسۍ؟" جواب نہٕ کِہیٖنۍ۔ ییٚلہِ ترٛیٚیمہِ لٹہِ ووٚنُن، "کیٛاہ حض یہِ ووٚنیا ژےٚ رب العالمیٖنن؟" ابراہیم علیہ السلامن دوٚپُس، "نعم۔ اَوٕ تٔمی ووٚنُم۔" دوٚپنس، "تیٚلہِ چھُ کٲفی اَسہِ۔ ییٚلہِ ژٕ رۄبہٕ سٕنٛدِ رضا خٲطرٕ اَسہِ ییٚتٮ۪ن چھُکھ ترٛاوان، سُہ اَسہِ ضایع کرِ نہٕ ماجہِ پُترن کینٛہہ، راتٕچ لوس، اوترٕ زامُت بچہِ، نوزائیدٕ بچہِ، نہ کانٛہہ زادِ راہ، نہ خٔزٕر سیرا، نہ سٔتہٕ ترکھا، نہ ییٚتٮ۪ن آبہٕ داما، نہ کینٛژھا۔" کیٛاہ منظر آسہِ ہے تَمہِ ساتہٕ؟ ییٚتٮ۪ن وٕنکٮ۪ن مطاف، ییٚتٮ۪ن وٕنکٮ۪ن مطاف، ییٚتٮ۪ن وٕنکٮ۪ن مقام ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام، أتھۍ دٔچھُن کھووُر کُنہِ جایہِ ترٛٲیِن یِم ماجہِ پتھر۔ حضرت ہاجرہس تہِ چھُ راشک عقیدٕ۔ اَمہِ ییٚلہِ بوٗز جواب، یہِ چھُ اللہ تعالیٰ سُنٛد فٲصلہٕ، وۄنۍ دوٚپنس نہٕ نہ۔ وۄنۍ دوٚپُن نہٕ نہ، ہے، بہٕ کیٛاہ کرٕ، ییٚتہِ چھُ مٔنٛگۍ مٔنٛگے یہِ ہیوٚتُن ژےٚ خۄدا صٲبَس۔ کٔتۍ تام دیُت اَسہِ اللہ تعالیٰ ہن یہِ اولاد، وۄنۍ چھُکھ ژٕ اَسہِ ییٚتٮ۪ن ترٛاوان۔ ییٚلہِ أمۍ بوٗز، یہِ چھُ فٲصلہٕ رب العالمین سُنٛد۔ اَمہِ پتہٕ کھٔژ حضرت ہاجرہ أتھی یَتھ صفاہَس پٮ۪ٹھ، کوہِ صفا، بیٚیَن مروہ۔ یہِ چھِ اکھ دَو نِوان صفا پٮ۪ٹھ مروہَس تام۔ صفاہَس کھسان ہیوٚر۔ وۄنۍ چھُنہٕ تَتھ آز کھسان کینٛہہ، تَتھ چھُکھ شیٖشُک گرِل لوگمُت۔ 2006 تام تہِ ٲسۍ تَتھ پٮ۪ٹھ کھسان، مگر اوترٕ مارچَس منٛز وُچھ، وۄنۍ چھُنہٕ کھسان، تَتھ چھُ شیٖشُک گرِل لوگمُت۔ تَمہِ ساتہٕ اوس نہٕ حرم تہِ بٔنِتھ کِہیٖنۍ۔ یہِ کھٔژ بالہٕ ٹھیٖکِس پٮ۪ٹھ، نظرا دِمہٕ ہا بہٕ اورٕ ما پَکان کانٛہہ۔ کُنہِ جایہِ ما کانٛہہ پَکان، تِمن دَپہٕ ہا، اَسہِ کٔرۍتو کینٛہہ مدتھا ییٚتٮ۪ن۔ کِہیٖنۍ۔ صفا پٮ۪ٹھ ؤژھ دَو تُجِن مروہَس تام، بیٛاکھ بالہٕ ٹھیٖک۔ اورٕ چھُنہٕ جوابا کِہیٖنۍ۔ أسۍ چھِ وَنان صفا تہٕ مروہ۔ أمۍ سٕنٛز یہِ ادا، صفا پٮ۪ٹھ مروہ دَو تُلٕنۍ تہٕ مروہ پٮ۪ٹھ صفاہَس تیز تیز پَکُن۔ بچہٕ سٕنٛدِ دادِ اَسہِ کیٛاہ بَنہِ، مگر ملحوظ نظر۔ محترم اعجاز صٲب ناشتی، یُس اَسہِ ییٚتہِ انتظامیُک صدر چھُ، اللہ تعالیٰ تھٲینَس بخیر و عافیت، بیٚیہِ کٔرِنَس قبوٗل یہِ محنت۔ منظور احمد وگیَس پتہٕ وُچھ مےٚ گۄڈٕنیُک صدر انتظامیُک، یُس راتھ دۄہَس اوس گٲڑۍ ہٮ۪تھ قۄربان بستہٕ سۄمبراوان گرٕ پتہٕ گرٕ۔ أتھۍ چھِ وَنان سید القوم خادم۔ مےٚ نِش چھُنہٕ کِہیٖنۍ یہِ بہٕ بدلہٕ دِمہٕ۔ البتہ منٛگہٕ رب العالمینس تہٕ دیٖزٮ۪س پننیو خزانو اندرٕ۔ بیٚیہِ اَمہِ بغٲر واریاہ تِم دوس، ظہوٗر احمد بلبل، ملک ناگہٕ پٮ۪ٹھ آیہِ اَسہِ بے شُمار بستہٕ۔ پرسٕے کھۄتہٕ آیہِ واریاہ زیادٕ۔ ظہوٗر احمد، رفیق صٲب، منظور احمد وگے، نتہٕ چھِ عقل ونان عیٖذ دۄہ یُس گریُک خاندار آسہِ، یہِ بیٚہہِ گرِ عیالس اندر گپ شپا کرِ، ٹی وی یا وٕچھِ، یہِ عام لوٗکن عادت چھُ آسان۔ نہ، گرٕ پتہٕ گرٕ پھیٖرۍ یِم۔ یِمن اندر سون عزیز منظور احمد وگے صٲب تہِ، یِمن اندر چھُ غلام نبی ڈگا صٲب، یُس نَیہِ بستی پھیوٗر گرٕ پتہٕ گرٕ سکوٗٹر ہٮ۪تھ، مگر قۄربان بستہٕ واتنٲیِن۔ غلام نبی لون صٲب کژھٕ ڈورِ پٮ۪ٹھ سوٗز اَسہِ پننہِ برادری راتھ 32 قۄربٲنی بستہٕ۔ کژھٕ ڈور شُپین پٮ۪ٹھ۔ یہِ چھُ پتہ لوٗکن کتٮ۪ن گژھِ جٲیز پٲٹھۍ استعمال، کتٮ۪ن چھُ گڑبڑ گژھان۔ تۄہہِ چھُ حق کُنہِ تہِ ساتہٕ یِم حساب وٕچھنس۔ بار بار چھُس بہٕ یِوان۔ بہرحال، یِمو دوستو اتھ اندر بیٚیہِ اشش پورِ کیو کینٛژھو جوانو، عابد صٲبن، عاشق صٲبن، جاوید صٲبن، امہِ پتہٕ تہِ گامو اندر کۭتیاہ ناو ونہٕ بہٕ، یپٲرۍ بہرم صٲبنہِ پٮ۪ٹھٕ فون کٔرۍ مےٚ اورے ہمشیرو، خواتیٖنو، ہتہٕ حض ییٚتہِ تُلوٲیتم یہِ بستہٕ۔ بہٕ چھُس تِہُنٛد بڑٕ مشکوٗر ممنوٗن۔ بیٚیہِ چھُس دس بدعا اللہ تعالیٰ دِیِن تِمن اَمیُک رُت بدلہٕ، یِمو یور واتنایہِ، محنت کٔرٕکھ، وٕنہِ تہِ کرن، دِوان چھِ۔ أکۍ دوستن بُزرگن أکۍ نٲیِد پورِ علاقہٕ پٮ۪ٹھٕ عُشرٕ کِس مدس اندر، زکوٰۃ کِس مدس اندر دِتِن 6000 رۄپیہِ از دارالعلوم۔ اوترٕ عیٖد دۄہ تہِ جُنیدہ خان ناوٕچ اکھ ہمشیرٕ، لۄکٹٕے لڑکی سۄ وٕنہِ، بچہٕ اوسُس زامُت، یہِ حظ یہِ وٲج سوٗزُن جامع مسجد ہٕنٛدِ تعمیٖر خٲطرٕ۔ آز آو ڈیکسٕنہِ پٮ۪ٹھٕ غلام نبی ڈیکا اکھ بالہِ جوڑ یور ہٮ۪تھ۔ لۄکٹِس بچہٕ سٕنٛدِ خٲطرٕ دعا، اللہ تعالیٰ تھٲیِن یِمن بچن ہدایتس منٛز، یِمن کٔرِن ہدایت، سانٮ۪ن بچن سان، تمام مُسلمان بچن سان۔ بہٕ چھُس یِہُنٛد بڑٕ مشکوٗر ممنوٗن، یِم ییٚمہِ خٲطرٕ، مسجدِ خٲطرٕ یا ییٚتہِ، پتہٕ چھُس بہٕ ناو ہٮ۪وان، اَڑٮ۪ن گژھان یہِ ناگوار، کرٕ پھوٚل ہیوٗ گژھان تِمن، کنہِ پھوٚل ہیوٗ ٲسمُت۔ یُس محنت کرِ، تٔمۍ سُنٛدُے۔ من لم یشکر الناس لم یشکر اللہ، فرموو رسولِ کریم۔ یُس نہٕ لُکن ہُنٛد شُکر گُزٲری کرِ ادا، سُہ ہیٚکہِ نہٕ خۄداے سٕنٛز شُکر گُزٲری ادا کٔرِتھ۔ محمد اسحاق صٲب، غلام نبی صٲب، 24 گٲنٛٹہٕ ییٚتی گُزاران۔ عبدالسلام صٲب، ییٚتی بیٚیہِ یِم نوجوان سٲنۍ دارالعلومٕکۍ، یِم نہٕ عیٖذ دۄہ گرٕ تہِ گٔے، ییٚتہِ کٔرٕکھ محنت۔ اللہ تعالیٰ دِیِنکھ سارنٕے اَمیُک رُت بدلہٕ۔ اللہ تعالیٰ دِیِنکھ اَمیُک رُت بدلہٕ۔ الحمدللہ، بیٚیہِ چھِ زٕ گُزریمٕتۍ راتھ۔ اکھ چھِ اہلیہ غلام حسن صوفی، بیٚیہِ چھُ آز صُبحن گُزریومُت غلام حسن وگے ملک ناگ علاقس اندر۔ اللہ تعالیٰ کٔرِنۍ جنت الفردوس عطا سانٮ۪ن مالٮ۪ن ماجٮ۪ن۔ الحمد لله، الحمد لله، الحمد لله، نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلل فلا هادي له. أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا، ومن يطع الله ورسوله فقد رشد، ومن يعص الله ورسوله فقد ضل وغوى، ولا يضر الله شيئا إلا نفسه. أما بعد، إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اغفر لجميع المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات. اللهم انصر من نصر دين محمد صلى الله عليه وسلم واجعلنا منهم. عباد الله رحمكم الله، إن الله يأمر بالعدل والإحسان وإيتاء ذي القربى وينهى عن الفحشاء والمنكر والبغي يعظكم لعلكم تذكرون، ولذكر الله أكبر، والله يعلم ما تصنعون. اللهم أعز الإسلام والمسلمين، اللهم انصر جيوش المسلمين نصرا عزيزا، وافتح لنا وافتح لهم فتحا مبينا، وعقلا كاملا وعلما نافعا. ربا، از کر بیمارن شفا، حاضر بیمارن شفا، حاضرن ہٕنٛدٮ۪ن بیمارن شفا۔ ربا، یِم ہسپتالن اندر وٕنکٮ۪ن پرٛاران آسن، سانہِ خٲطرٕ کرِ آز دعایہِ شفا۔ ربا، تِمن بیمارن شفا۔ ربا، یِمن نہٕ کانٛہہ ونن وول تہِ بیٚیِس دعایہِ شفا کرنٲوتن، ربا، تٔمِس بیمار سُنٛد حال تہِ ژٕے زان۔ تِمن بیمارن تہِ شفا، سانٮ۪ن اولادن کر ہدایت، کورِ مالٮ۪ن پردٕ پوشی، بے روزگارن وسعت روزی، سٲنِس حلالس کر برکت۔ ربا، مگر چھُے سانٮ۪ن مالٮ۪ن ماجٮ۪ن کر مغفرت۔ ربا، سانٮ۪ن مالٮ۪ن ماجٮ۪ن کر مغفرت، سانٮ۪ن شفیق مالٮ۪ن تہٕ ماجٮ۪ن کر مغفرت، سانٮ۪ن بیٚنٮ۪ن باین کر مغفرت، سانٮ۪ن یارن دوستن کر مغفرت، سانٮ۪ن عزیز و اقاربن کر مغفرت۔ ربا، بیٚیہِ چھُے مگر اَسہِ تھاو یہِ دُنیا آباد، اَسہِ تھاو آخرت آباد۔ ساجدہ بیگم دعایہِ شفا خٲطرٕ سوزان محمد ایوب صٲبٕنۍ والدٕ دعایہِ شفا خٲطرٕ 500 رۄپیہِ۔ اللہ تعالیٰ کٔرِن أمِس تہِ شفا۔ بیٚیہِ مسجد شریف خٲطرٕ 1000 رۄپیہِ سوٗزمُت، أمِس تہِ کٔرِن اللہ تعالیٰ جٲیِز حاجت روا۔ ربا، سٲنۍ جٲیِز حاجت روا، سانٮ۪ن مُشکِلن کر آسان، سانٮ۪ن مُشکِلن کر آسان۔ بیٚیہِ چھِ اَسہِ نِش گٔر اکھ وٲژمٕژ، اگر یہِ کٲنٛسہِ ہِنٛز آسہِ، سُہ کرِ نِشاندِہی۔ عیٖذ ہُنٛد کیسٹ تہِ آسہِ نٮ۪برٕ کنہِ۔ بیٚیہِ چھِ أکۍ دوستن کِتاب أنۍمٕژ، السنہ چھُ اَتھ ناو، أکۍ جیٖد سلفی عٲلمن چھِ یہِ لیٚچھمٕژ، 100 رۄپیہِ چھُ اَتھ قۭمَتھ۔ اَتھ سۭتۍ چھُ لۄکُٹ پمفلٹ اکھ لیوٚکھمُت، ییٚمِس ضروٗرت آسہِ نٮ۪برٕ کنہِ۔ اکھ اہم گوٚو مٔشِتھ، 2 منٹ گژھِ تِم ژیر بیٚیہِ، معاف کٔرۍزیو۔ سُہ گوٚو یہِ، یہِ چھُ تحصیٖل شانگسہٕ پٮ۪ٹھ آمُت۔ برسلن چھِ اَتہِ اکھ جاے، اَتہِ کہِ أکۍ عزیٖز نوجوانن دِژ زٔمیٖن، بیٚیہِ بنٲوٕن مسجد پانے پورس تاج۔ زٔمیٖن دِژٕن، مسجد بنٲوٕن، بہٕ زانن تہِ نہٕ وُنہِ کینٛہہ۔ خۄطبہٕ ہیٚرِ پٮ۪ٹھ چھُس اللہ تعالیٰ سٕنٛدِ عظمتٕچ دعٲے۔ بہٕ زانن تہِ نہٕ بہٕ تہِ کینٛہہ۔ عدالتس اندر لیکھن کاکد سانہِ ناوٕ۔ عدالتس اندر لیکھن کاکد سانہِ ناوٕ۔ وۄنۍ چھا سلیب تتھ ترٛاوُن؟ شانگس تحصیل چھُ سُہ تحصیل یُس زبردست فعال چھُ کتاب و سنت کِس دعوتس اندر، زبردست مدد تِم کران دارالعلومس، یتھ مسجد دِتُکھ لچھ رۄپیہِ زیادٕ از تام، بیٚیہِ تہِ دِن انشاءاللہ۔ نمازِ سلام پھِرنہٕ پتہٕ صفن اندر تہِ ؤتھِو، نٮ۪برٕ کنہِ روزن تِم پانے، امہِ مسجدِ خٲطرٕ کٔرۍزیو بھرپوٗر چندٕ جمع، رۄب کٔرِو جنت عطا مالٮ۪ن ماجٮ۪ن ہٮ۪تھ، صف کٔرِو سیوٚد، نماز لاگو۔ توحید۔ یہِ ادا آیہِ تیٖژ پسند رب العالمینس۔ فرمووُن رسول کریم، چانہِ اُمتُک یُس انسان کعبس واتہِ، اَڑلیُک چھُس توٚتتھ تام واتُن، یوٚتتھ تام نہٕ حضرت ہاجرہ سٕنٛدِس اَتھ عملہِ کرِ برابر پیروی۔ أتھۍ چھِ ونان صفا تہٕ مروہ۔ اگر ٹی وی آسہِ بوٗزمُت، اوترٕ زایہِ تتہِ أکِس مُسلمان خاتوٗنہِ زٕ نیٚچوۍ أتھۍ صفا مروہس منٛز۔ تِمن کوٚرُکھ ناو أکِس صفا، بیٚیِس مروہ۔ صفا مروہسٕے اندر زایہِ سعی کران کران زٕ بچہِ أکِس خاتوٗنہِ مُسلمان ماجہِ، تِمن تھووُکھ ناوٕے صفا تہٕ مروہ۔ اور حضرت ہاجرہ علیہ السلامس یہِ ادا آیہِ ییٖژ پسند رب العالمینس کہ اسہِ آو وننہٕ بذریعہ محمد رسول اللہ، اگر کعبس وٲتۍ عمرہ کرنہِ یا حج کرنہِ، توٚتتھ تام نہ چھُ عمرہ برابر، نہ چھُ حج برابر، یوٚتتھ تام نہٕ حضرت ہاجرہ سٕنٛز یہِ یادگار برابر کٔرِو۔ یِہوٚے بنیو صفا مروہ۔ امہِ پتہٕ آیہِ بیٚیہِ واپس، یہِ چھِ اکھ نظر دِوان بچس نِش، بیٚیہِ آیہِ واپس، بچہِ چھُ، آواز آیہِ غٲبی کتہِ تام۔ کنن اندر چھِ کینٛہہ تام آواز گژھان۔ حضرت ہاجرہ اتھ آوازِ کُن مُخاطب، اے خدایہِ سٕنٛدِ بندا، کیٛاہ ژٕ ہیٚککھا اسہِ ماجہِ پوٚترن کینٛہہ مدد کٔرِتھ؟ یعنی أسۍ چھِ بے آبٕکۍ۔ ییٚتٮ۪ن رٮ۪وایتن اندر آمُت، یہِ اوس جبریل امین علیہ السلام۔ یہِ اوس جبریل امین علیہ السلام۔ صحیح روایت چھِ یی، جبریلٕے آو۔ اگرچہ ہُتہِ چھِ اکھ روایت زِ بچہِ ییٚلہِ لۄکُٹ آسان، یہِ چھُ پنٕنۍ کھۄر وایان، یہِ چھُ پننہِ تھورِ وایان، سۄ چھِ کمزور روایت۔ صحیح روایت چھِ یی زِ حضرت جبریل علیہ السلام آو، پنُن پرٕ سۭتۍ دیُت تٔمۍ اتٮ۪ن۔ پننہِ پرٕ سۭتۍ دیُتُن اتٮ۪ن زٔمیٖنس زخم ہیوٗ، اتہِ درٛاو آبہٕ قطرہ۔ یہِ گٔے خۄش حضرت ہاجرہ علیہ السلام، یہِ گٔے خۄش، تہٕ مگر آب درٛاو تیوٗت۔ أمۍ دوٚپ، یہِ گوٚژھ نہٕ تیوٗتاہ زیادٕ گژھُن، دٔچھِنۍ کھووٕرۍ چھِ بال۔ أمۍ أنۍ میٚژِ پھٔلۍ ویٚژِ پھٔلۍ، گوٚنٛڈُن اَتھ سوٚتھ ہیوٗ اَندٕ اَندٕ۔ اَتھو سۭتۍ کوتاہ گژھِ یہِ؟ اَمہِ پتہٕ ووٚنُن اَتھ آبَس، زم زم، ٹھٔہر، رُک جا، رُک جا۔ دَپان، اگر نہٕ تَمہِ تہِ وَنیٛاو، حدیث مبارکس اندر آمُت، یہِ آسہِ ہے بوٚڑ بارٕ ناگ سٲرسٕے پھٔہلیومُت وٕنکٮ۪ن۔ توتہِ چھُ تَتھ تیوٗت آب نیران، لَچھِ بٔدۍ نہٕ، کرور بٔدۍ گیلن چھِ تَمہِ منٛزٕ آب روزانہٕ نیران۔ کرور بٔدۍ گیلن آب۔ تُہۍ وٕچھِو، یِہُس کوٚرُکھ سرکٲرۍ اعلان، 32 لَچھ پٮ۪ٹھٕ 35 لَچھ۔ یہِ چھُ آفِشل اعلان۔ ان آفِشل یِم لوکل چھِ آسان مُلٲزِم وُلٲزِم، یِم چھِنہٕ اَتھ منٛز مُجرا کینٛہہ۔ وۄنۍ نِمو 35 لَچھ۔ یِمن کھیوٚن چیوٚن، یہِ آب، اَمہِ پتہٕ اَتہِ پٮ۪ٹھ مدیٖنہٕ گژھان پایپہِ ہِنٛدِ ذٔریعہٕ، مسجد نبویَس اندر انتظام، ڈیرن پٮ۪ٹھ کھٮ۪وان، باقٕے چیٖز کران۔ أتھۍ گٔیہِ دوٗن 5000 ؤری چلان۔ زم زم۔ اور سُہ کِہُر چھُ وٕنکٮ۪ن تٔتی، ییٚتٮ۪ن مطاف چھُ، ییٚتٮ۪ن وٕنکٮ۪ن طواف یِوان کرنہٕ۔ تہٕ یِم از برونٛٹھ 100 ؤری، 150 ؤری آسن گٔمٕتۍ، تِمو آسہِ سُہ وٕچھمُت، سُہ کِہُر۔ پتہٕ آو سُہ بنٛد کرنہٕ، پتہٕ اوس پایپہِ سۭتۍ سُہ دوٗر پہن آمُت واتناونہٕ، وۄنۍ چھُ تتٮ۪ن تہِ بنٛد آمُت کرنہٕ، وۄنۍ چھُ نٮ۪برٕ کنہِ آمُت تتیُک انتظام کرنہٕ۔ یہِ چھُ سُہ آب یتھ اندر جدید ساینسُک تحقیقات چھُ، یِم انسانس کھٮ۪ن چٮ۪نس اندر، اَندِ جسمُک نشو نما پٲدٕ کرنس اندر ضروٗری جزیات چھِ غذہٕکۍ، تِم سٲری چھِ اتھ اندر موجود تھٲومٕتۍ اللہ تعالیٰ۔ تمام وٹامن۔ بیٚیہِ چھُنہٕ ایکسپایر گژھان۔ آبِ زمزم یُس پیور آسہِ، سُہ چھُنہٕ ایکسپایر گژھان۔ ییٚتہِ اگر آبہٕ بالٹیٖن تھاوو، نوٚٹ تھاوو گرِ 3 دۄہن، 3 ہٮ۪کو نہٕ سُہ چٮ۪تھٕے۔ زمزم چھُنہٕ ایکسپایر گژھان۔ اَوَے چھُ تِمو انتظام کوٚرمُت، رۄب تھٲیِن تِمن بخیر و عافیت۔ نٮ۪برٕ کنہِ چھُ چٮ۪نُک آب الگ تھوٚومُت، تتھ چھِ یَتھ تِم رلاوان۔ یُس گرٕ تبرُکن نِوان چھُ آبِ زمزم، تتھ چھِنہٕ رلاوان۔ مےٚ ییٚلہِ معلوٗم کوٚر، دوٚپُکھ، اگر ہُمہِ منٛز نِمو یَتھ یَکھ ترٛٲیِتھ، یہِ گژھِ ایکسپایر۔ یہِ ہٮ۪کو نہٕ 2 ریٚتۍ 3 ریٚتۍ استعمالٕے کٔرِتھ۔ اگر ییٚمہِ منٛز نِمو یُس اَمہِ یَکھٕ بغٲر، یہِ گژھِ نہٕ ایکسپایر۔ بیٚیہِ چھُس نہٕ انفیکشن۔ زخمہٕ وٲلِس اگر سُہ اَمہِ زخمہٕ سۭتۍ چھَلو، انفیکشن گژھٮ۪س نہٕ کینٛہہ۔ تٔمِس چھُنہٕ اینٹی بایوٹک دوا کھیوٚن کینٛہہ، انفیکشن ما گژھٮ۪س۔ یہِ چھُ آبِ زمزمس تھوٚمُت اللہ تعالیٰ ہن فضل۔ اور بہانہٕ بنیوس حضرت اسماعیل علیٰ نبینا علیہ الصلوۃ والسلام۔ بہرحال، اَمہِ آزمٲیش چھُ پتہٕ رۄب کران بیان، فلما بلغ معه السعي۔ ییٚلہِ وۄنۍ یہِ بوٚڑ پہن گوٚو، وۄنۍ چھُ یہِ پکان ٹِکر، وۄنۍ چھُ یہِ جوٲنی منٛز أمۍ قدم ترٛٲومٕتۍ۔ بیٚیہِ دوٚپ رب العالمیٖنن، بہٕ وٕچھ ابراہیم علیہ السلام اُتریا یِمن آزمٲیشن اندر، بیٚیہِ ما ڈگمگایہِ، نعوذ باللہ۔ وننہٕ چھُ یِوان، ییٚتٮ۪ن وٕنکٮ۪ن چھِ جمرات، جمرات گٔے شیطانس ییٚتٮ۪ن کنہِ لگان۔ لیکھِتھ چھُ تتہِ جمراتٕے آسان، مگر أڑۍ صاحب چھِ تتھ پران جمارات، یہِ چھُنہٕ جمارات، یہِ گٔے برٛٮ۪سوار۔ یہِ چھُ جمرات، جمرُک جمع، شیطان ییٚتٮ۪ن مارنہٕ یِوان۔ أتھۍ علاقس اندر چھُ مِناہس اندر اَمہِ ساتہٕ اوسمُت حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام۔ بیٚیہِ أمِس گرٕ واجِنۍ حضرت ہاجرہ، ییٚلہِ اللہ تعالیٰ سُنٛد یہِ پیغام آو، اے ابراہیم علیہ السلام، وۄنۍ کرُن پنُن یِہوٚے نوجوان بچہٕ ذبح در دربارِ حضرت اللہ۔ یہِ چھُ زبردست بوٚڑ راز۔ گرٕ واجِنۍ جُدا کرٕنۍ پانس نِش، نوزائیدٕ بچہٕ تہِ جُدا کرُن پانس نِش، یہِ چھُ کُنہِ حدس تام قٲبلِ برداشت۔ مگر پتہٕ یِہوٚے ذبح کرُن مٔنٛگۍ مٔنٛگۍ یُس اللہ تعالیٰ ہن دیُتمُت، تہٕ یِہوٚے چھُ کرُن وۄنۍ ذبح، مےٚ چھُ پانے کرُن۔ یہِ چھُنہٕ بیٚیِس وَنُن ژٕ مارُن یہِ، دَپہِ ہے اَدٕ کیٛاہ نیوٗ بہٕ نیرَے، پَتہٕ گٔژھۍ یہِ خۄش کیٛاہ گژھِ۔ نہ، یہِ مارُن پانے ذبح کرُن برائے رضائے حضرت اللہ جل جلالہ۔ یا بني إني أرى في المنام أني أذبحك فانظر ماذا ترى۔ اے گوٚبریا، اے جگر کھاٹیا، رب العالمینس مٔنٛگۍ مٕتیا۔ کیٛاہ نمازُک حصہٕ؟ مےٚ ہسا وٲتۍ زٕ ترٛےٚ دۄہ خواب وٕچھان۔ مےٚ ہسا آو خوابس منٛز وننہٕ، بہٕ چھُسے ژٕ ذبح کران برائے رضائے حضرت اللہ جل جلالہ جل شانہ۔ چون کیٛاہ خیال؟ مٲلۍ پٔتھٕر کران مشورٕ۔ کیٛاہ منظر آسہِ ہے عرشہِ پٮ۪ٹھ فرشس تام اَمہِ ساتہٕ، ییٚلہِ مول ونان ٹٲٹھِس نیٚچوِس، جگر کھٲنٛٹِس، مےٚ ہسا چھُ عرشِ مجیدُک آغہٕ ونان، ژٕ کرتھ تنہِ رضا خٲطرٕ ذبح، تاکہِ مےٚ گژھِ تسٕنٛز نزدیٖکی حٲصِل، تسُنٛد قرب حٲصِل، بہٕ گژھٕ رستگار تہنٛدِس دربارس اندر۔ قربٲنی ہُنٛد فلسفہٕ چھُ یِہوٚے۔ مگر نیٚچوِس تہِ چھُ اَمہِ ساتہٕ یہِ شعوٗر، یا أبت افعل ما تؤمر۔ اے ابا جان، اے ابو جی، ژٕ کر سا یہِ ژےٚ حُکُم کوٚرُے رب العالمیٖنن۔ روٗد میون فٲصلہٕ، ستجدنی ان شاء اللہ من الصابرین۔ ستجدنی ان شاء اللہ من الصابرین۔ مےٚ لبکھ ژٕ انشاءاللہ صبر کران۔ ژٕ وٕچھ تہٕ چِتھ ما کرٕ، ییٚلہِ ژٕ مےٚ ذبح کرکھ پننہِ دستِ مبارکہٕ سۭتۍ، مقصد مُدعا آسی ژےٚ تہِ مےٚ تہِ رضایہِ حضرت اللہ۔ قربٲنی ہُنٛد فلسفہٕ۔ مقصد آسہِ دۄنوٕنی اَسہِ، اَسہِ گوٚژھ قبوٗل گژھُن رب العالمین سٕنٛدِس دربارس اندر یہِ۔ شاعرِ اسلام علامہ اقبال گوٚو شاعرِ مشرق، ییٚمِس چھِ وَنان شاعرِ اسلام، یہِ گوٚو حفیظ جالندھری۔ شاہنامہ اسلام چھُ أمۍ سُنٛد پرنس لایق۔ أمی لیوٚکھمُت اَتھ اندر، پدر بولا کہ بیٹا میں نے خواب دیکھا ہے۔ پدر بولا کہ بیٹا میں نے خواب دیکھا ہے، کتابِ زندگی کا ایک نرالا باب دیکھا ہے۔ اے گوٚبریا، مےٚ ہسا وُچھ خواب، مگر خوابا چھُ تیُتھ، یتھ زندگی اندر آسہِ نہٕ کٲنٛسہِ یہِ آمُت وننہٕ۔ کتابِ زندگی کا ایک نرالا باب دیکھا ہے، سعادت مند بیٹا جھک گیا فرمانِ باری پر۔ روایتن اندر آمُت، ییٚلہِ أمۍ یہِ فٲصلہٕ کوٚر، یہِ کوٚرُن، أمِس آو گۄڈٕ شیطان، وَننہِ، "اے ابراہیم علیہ السلام، از تام چھا مورمُت کٲنٛسہِ نیٚچوٗ؟ ہے، از تام ژٕ کیٛاہ چھُکھ یہِ کران؟ ژےٚ یہِ مٔنٛگۍ مٔنٛگۍ ہیوٚتُتھ خۄدایَس، یہِ آسہِ تتٮ۪ن ییٚتٮ۪ن بوٚڑ شیطان چھُ آز یِوان ماننہٕ۔ مگر ابراہیم علیہ السلام دوٚپُس، "اعوذ باللہ من الشیطان۔" دپان، امہِ پتہٕ گوٚو یہِ شیطان حضرت ہاجرہس، یُس نیٚچوٗ ژےٚ مٔنٛگۍ مٔنٛگۍ ہٮ۪ژاتھ رب العالمینس، یِہنٛدِ خٲطرٕ ژےٚ صفا مروہ کوٚرُتھ، یِہنٛدِ خٲطرٕ زمزم درٛاو، مول درٛاوٕے تٔمِس مارنہِ، تٔمۍ دوٚپ، "اعوذ باللہ من الشیطان۔" دوٚیمہِ جایہِ ییٚتٮ۪ن یِوان شیطان۔ دپان، امہِ پتہٕ گوٚو اسماعیل علیہ السلام، "ہے گوٚبریا، وٕچھ کُس مول چھُے ژےٚ، مٔنٛگۍ مٔنٛگۍ ہیوٚت مےٚ خۄدایس، مگر وۄنۍ یی ژےٚ یہِ مارنہِ۔" تٔمۍ دوٚپُس، "اگر خۄداے سٕنٛدِ رضا خٲطرٕ، بہٕ چھُس تیار، اعوذ باللہ من الشیطان۔" یِمنٕے ترٛٮ۪ن جایَن چھُ شیطان سُنٛد یہِ رسمی کنکری یِوان مارنہٕ، تاکہِ شیطان کرہون دِلو منٛزٕ دوٗر، رٲضی کرہون حضرتِ سخاوت، سعادت مند بیٹا جھک گیا فرمانِ باری پر، زمین و آسماں حیراں تھے اس طاعت گزاری پر۔ زمین و آسماں حیراں تھے اس طاعت گزاری پر۔ زمین پریشان، ہے، آز تام چھُنہٕ رویہِ زمینس پٮ۪ٹھ مےٚ وُچھمُت کانٛہہ مول ماران نیٚچوِس۔ آسمان پریشان، آز تام چھُنہٕ آسمانن وُچھمُت کانٛہہ مول ماران پننِس نیٚچوِس برائے رضائے حضرتِ۔ پتہٕ کرن وٲلۍ وننہِ، ہے، فلٲنۍ نیٚچوۍ مور نا مول، مگر خۄداے سٕنٛدِ رضا خٲطرٕ ما مور؟ تٔمۍ مور پراپرٹی موٗجوٗب۔ فلٲنۍ مٲلۍ مور نا نیٚچوٗ، مگر خۄداے سٕنٛدِ رضا خٲطرٕ ما مورُن؟ تٔمۍ مور بدل مقصد خٲطرٕ۔ ییٚتٮ۪ن چھُ مقصد، زمین و آسمان چھِ اوے حیران، آز تام چھُنہٕ خۄداے سٕنٛدِ مقصد خٲطرٕ کٲنٛسہِ مٲلۍ شرٛاکھ لٲجمٕژ پننِس نیٚچوِس۔ امہِ پتہٕ ییٚلہِ لٲجِن شرٛاکھ، بسم اللہ واللہ اکبر، مگر مویہِ والس تہِ چھُنہٕ گژھان جُنبِش حضرت اسماعیل علیہ السلام۔ کیازِ؟ تلوارِ دپان، تلوارِ دوٚپ، "امرنی خلیلی۔" تلوار دپان، مےٚ کوٚر حُکم ٹٲٹھۍ ابراہیم علیہ السلامن، ژٕ کر کھش، مگر نہانی جلیلی۔ رب العالمینن دوٚپُم ہرگز نہٕ۔ رب العالمینن کوٚرُم منع، نہانی جلیلی۔ خبردار، تلوارِ آو وننہٕ، یِنہٕ مویہِ وال تہِ ژھیٚنہِ اسماعیل علیہ السلام۔ اگرچہِ خلیل تسُنٛد، مول تسُنٛد اوس تلوارِ دپان، بسم اللہ واللہ اکبر، مگر دِلس تہٕ رۄبس اوس نا تعلق، یہِ اوس نا ڈائریکٹ کوڈ رلیومُت۔ رۄب اوس نا وٕچھان اسماعیل علیہ السلام سٕنٛدِس مٲلِس کُن، أمِس دِلس کُن، أمِس ووٚن مےٚ یہِ درٛاو، اما دِل تہِ چھُسا تیار مارنہٕ خٲطرٕ؟ اوے ووٚن قرآنن بیٚیِس جایہِ، "اذ جاء ربہ بقلب سلیم۔" ییٚلہِ آو حضرت ابراہیم علیہ السلام قلبِ سلیم ہٮ۪تھ، کیازِ دِلن ہُنٛد مٲلِک عرش مجیدُک آو نہٕ وٕچھان، نہ، یہِ درٛاو پزی دِل أمِس کھش کرنہِ، تلوارِ آو حُکم کرنہِ، نہانی جلیلی، خبردار، یِنہٕ مویہِ والس تہِ جُنبِش گژھِ اسماعیل علیہ السلام سٕنٛدِس، اور کرٛیکھ آیہِ دِنہٕ، یا ابراہیم قد صدقت الرؤیا۔ اے ابراہیم علیہ السلام، ژےٚ کوٚرُتھ پنُن خواب پوٗرٕ۔ جنت منٛز آو دُمب اکھ اننہٕ، یُس امہِ ساتہٕ ذبیح کوٚر حضرت ابراہیم علیہ السلامن۔ امہِ منٛز تہِ درٛایہِ دلیٖل، اکھ دُمب ووٚتھ سٲرسٕے عیالس اکھ۔ وٕنہِ تہِ چھِنہٕ أڑۍ مولوی مانان۔ مےٚ اوس راتھ مِنا پٮ۪ٹھٕ کران اکھ عزیٖز بنگڈارُک شف صٲب فون، یہِ حظ یہِ نیٚچوِس برابر، اللہ تعالیٰ تھٲینَس بخیر و عافیت۔ 20,000 رۄپیہِ لٲگۍ تٔمۍ اوترٕ فونس۔ مسلہٕ اوس یُتُے، بنڈٕ پورِکۍ أکۍ مولویَن اوس دوٚپمُت، ہے، مِناہَس اندر پرو ژۄنوَے رکٲژ۔ دوٚپُن، کم از کم حظ لٲگِم 20,000 رۄپیہِ۔ ژورن اِمامن نِش حظ نیوٗم یہِ تھپھ کٔرِتھ۔ تِمو دوٚپُس، نہ، ییٚمۍ یہِ مِناہَس منٛز کوٚر، تٔمۍ کوٚر پننِس حجس نۄقصان۔ دوٚپُن، تٔمِس حظ پیوٚو سرنڈر کرُن۔ پتہٕ حظ کوٚر تٔمِس تہِ فون، یُس ییٚتہِ عظمیٰ ہس اندر تُہۍ مٔنٛزۍ مٔنٛزۍ چھِو لیکھان، تٔمِس تہِ حظ کوٚر فون، تٔمِس تہِ حظ ووٚن پتہٕ تٔمۍ، نہ حظ، ژٕ چھُکھ اَسہِ دھوکہٕ دِوان، ییٚتہِ حظ گوٚوُے تحقیٖق یی، مِناہَس اندر پرِ زٕے رکٲژ پیشن، زٕے رکٲژ دِگر، ترٛے رکٲژ شام، زٕے رکٲژ خۄفتن، ژۄنوَے رکٲژ صبح حضرت رسول کریم صلی اللہ تعالیٰ علیہ وسلم۔ یی حظ چھُ صحیح دیٖن۔ دوٚپُن، بلکہِ ووٚنُس أکۍ مولویَن، ییٚمِس ٹرانسلیٹر سۭتۍ اوس اردو کرن وول، تٔمۍ دوٚپُس، اتھ نسا چھُنہٕ سفرس سۭتۍ کانٛہہ تعلق۔ ہے، سفر نماز چھِ اوے کرو قصر۔ تٔمۍ دوٚپُس، یہِ چھُ حُکم۔ مِناہَس اندر پرِ زٕے رکٲژ پیشن نماز رسول کریمن، زٕے چھِ پرنہِ۔ دُنیا مٲنۍتن یا مت مٲنۍتن۔ بہرحال، ییٚمۍ عزیٖزن یہِ ییٖژ کوٗشِش کٔر تحقیٖق کٔرِتھ، اللہ تعالیٰ تھٲیِن تٔمِس تہِ بخیر و عافیت، تِمن سارنٕے تہِ بخیر و عافیت۔ مےٚ تہٕ تۄہہِ واتنٲیِن اور بار بار۔ وآخر دعوانا أن الحمد لله۔